بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، سامعین کرام، بہٕ چھُس تُہُنٛد میزبان، بہٕ چھُس تُہُنٛد وۄستاد فاروق شاہیٖن۔ ٹاٹھیو بچو، اوترٕ پریاو اَسہِ واویلٕز، پٔرۍ اَسہِ مصمتہٕ، یِم ساوُنٛڈٕس یِمن وَنان چھِ۔ تہٕ مصمتہٕ تہِ پرے اَسہِ کانسوننٹس، مگر یِمن پٮ۪ٹھ لفظ یا جملہٕ بناونہٕ برونٛہہ وَنیٛاو مےٚ تۄہہِ کہِ اَسہِ چھِ آواز ضروٗری پَرٕنۍ، تِکیٛازِ آوازن ہُنٛد استعمال، آوازن ہُنٛد ورتاو چھُ یِمن لفظن منٛز گژھان۔ تَوَے اوس اَسہِ ضروٗری آواز گۄڈٕنٮ۪تھ پَرنہِ۔ تہٕ مصمتہٕ چھُ مےٚ اوترٕ تۄہہِ ووٚنمُت کہِ مصمتہٕ کیٛاہ گٔے۔ مصمتہٕ گٔے تِم، ییٚمہِ ساتہٕ أسۍ مصمتہٕ ادا کران چھِ یا اچھر، یِمن موٗل اچھر چھِ وَنان یا حروفِ تہجی اردوٗوَس منٛز وَنان چھِ، ییٚمہِ ساتہٕ یِم ادا أسۍ کران یا بولان چھِ، تَمہِ ساتہٕ چھِ سٲنۍ بولن تان، بولن تان منٛز چھِ وُٹھ یِوان، دَنٛد یِوان، تال یِوان، زٮ۪و یِوان، گٮ۪گ یِوان، شوٗشہِ نٲرۍ یِوان، یِم چھِ اِنوالو گژھان اَتھ منٛز۔ مثال وَنہٕ بہٕ تۄہہِ، بے چھُ، پے چھُ، یا A B C D چھِ أسۍ پَران۔ یِم گٔے کانسوننٹس، یِم گٔے مصمتہٕ۔ ییٚمہِ ساتہٕ أسۍ بے چھِ وَنان یا بی چھِ وَنان، اَمہِ ساتہٕ چھِ گژھان کٲم، وُٹھ چھِ رَلان، زٕ وُٹھ چھِ رَلان۔ اَتھ چھِ وَنان دُوُٹھۍ، بے ہسا چھُ دُوُٹھۍ۔ یا اِنگلِش پٲٹھۍ وَنو أسۍ، بی ہسا چھُ بایلیبیل۔ گوٚو، اَتھ منٛز چھِ بولن تان اِنوالو گژھان۔ ییٚمہِ ساتہٕ أسۍ اَ چھِ وَنان، آ چھِ وَنان، ٲ چھِ وَنان، یا اِنگلِشَس منٛز اے چھِ وَنان، ای، آے، یِم چھِ واویلٕز یا ساوُنٛڈٕس۔ تہٕ یِم ادا کرنَس منٛز چھَنہٕ بولن تان یوٗز گژھان کِہیٖنۍ یا استعمال گژھان کِہیٖنۍ۔ ییٚمہِ ساتہٕ اے وَنو أسۍ، نہ چھِ دَنٛد رَلان، نہ چھِ زٮ۪و رَلان دَنٛدَس سۭتۍ، نہ تالَس سۭتۍ، نہ وُٹھ رَلان۔ تہٕ ییٚمہِ ساتہٕ مگر بی چھِ أسۍ وَنان، تَمہِ ساتہٕ چھِ وُٹھ رَلان۔ گوٚو، واویلٕز ادا کرنَس منٛز چھُنہٕ بولن تان کانٛہہ ٹھوٚر پٲدٕ کران، کانٛہہ رُکاوَٹ پٲدٕ کران۔ مگر ییٚمہِ ساتہٕ مصمتہٕ أسۍ ادا کران چھِ، تَمہِ ساتہٕ چھِ یِم بولن تان اِنوالو گژھان۔ تہٕ وۄنۍ پَرو أسۍ آز مصمتہٕ، موٗلہٕ اچھر یِمن وَنان چھِ، یا اردوٗوَس منٛز چھِ وَنان حروفِ تہجی۔ تہٕ تِم چھِ الف پٮ۪ٹھ چھِ أسۍ شروٗع کران۔ یہِ چھُ الف، اَتھ پٮ۪ٹھ بناوو أسۍ لفظ۔ اللہ، ال، اَتھ، اوٹ، استان، امب، اوٚبُر، اول، اولچہِ۔ تہٕ جملہٕ بناووس، اللہ اللہ کر، ال ان، اولچن چھُ مزٕ۔ لفظن منٛز کرو أسۍ کینٛہہ ہیٚجو کڑنٕچ کوٗشِش، کینٛہہ لفظ۔ ال چھُ الف، ا، لام، ال۔ یہِ پرو أسۍ آوازٕ۔ یہِ پرو نہٕ أسۍ زبر، زیر، پیش، یہِ پرو نہٕ أسۍ کینٛہہ۔ اوٹ، الف، او، ٹے، اوٹ۔ یہِ چھُنہٕ واو ییٚتہِ کینٛہہ، یہِ چھِ او آواز۔ الف، ا، سیٖن، تے، آ، نوٗن، استان۔ یَتھ چھِ آ آواز تہٕ بیٚیہِ چھِ ا آواز۔ امب، الف، ا، میٖم، بے، امب۔ اوٚبُر، الف، او، بے، اُ، رے، اوٚبُر۔ ال ان، الف، آ، لام، ال، الف، آ، نوٗن، ان، ال ان۔ پتہٕ چھُ بیٛاکھ اکھ اچھُر، بیٛاکھ اکھ حرف، یہِ چھُ بے۔ الفہٕ پتہٕ چھُ بے۔ لفظ بناووس، بال، بادم، بطُخ، بیور، بر، بانہٕ، بندگوبی، بوٚمبُر، بیول، باغ، بازر، بوے، بیٚنہِ، بُلبُل۔ جملہٕ چھُ اَتھ، بال آن تہٕ گِنٛدو۔ بیٛاکھ جملہٕ چھُ، باغس چھُ بہار آمُت، بوے ہا آوٕے۔ ہیٚجو کڑو کینٛہہ لفظ، بے آ دال آ میٖم بادم، بے آ طے اُ کھے بطُخ۔ بیٚنہِ چھِ یَتھ لفظ تھوڑا باسان مُشکِل پہمتھ۔ بے اے نوٗن اِ بیٚنہِ، بُلبُل، بے اُ لام، بے اُ لام بُلبُل۔ بیٛاکھ اچھُر چھُ پے یا حرف۔ لفظ بناوو أسۍ پے یَس پٮ۪ٹھ۔ پے آ رے پر، پر، پۄہل، پلو، پوش، پیالہٕ، پش، پہاڑ، پۄپھ، پل، پوٚنٛز، پلنٛگ۔ ہیٚجو اگر کڑو، پے آ لام آ واو پلو۔ یِتھَے کٔنۍ چھُ پل، پے آ لام پل۔ جملہٕ بناووس، پوش چھِ پھۄلان، پوٚنٛز کھوٚت یارِ کُلِس، پۄپھ کتہِ چھےٚ؟ پۄپھ کتہِ چھے؟ یِم گٔے اَمِکۍ جملہٕ۔ تہٕ بیٛاکھ اکھ اچھُر چھُ، یہِ چھُ پھٕ۔ یہِ چھُنہٕ پے تہٕ دُچہِ چھِم الگ الگ کینٛہہ، بلکہِ یِتھ کٔنۍ پے چھُ کمپلیٖٹ، بے چھُ کمپلیٖٹ، الف چھُ کمپلیٖٹ، یِتھَے کٔنۍ چھُ پھٕ کمپلیٖٹ۔ یِتھ کٔنۍ أسۍ پے، پے آر اے پر چھِ پران، یِتھَے کٔنۍ چھُ یہِ پھٕ، یہِ گژھی نہٕ الگ الگ۔ پے تہٕ پھٕ، پے تہٕ دُچہِ چھِم گژھِ نہٕ الگ الگ کینٛہہ، بلکہِ یہِ چھُ پھٕ مُکمل۔ لفظ بناوو أسۍ پھرٛس، پھوٚت، پھٮ۪رن، پھیوٚک، پھل، پھرٛٮ۪د۔ وٕچھِو، أسۍ کَڑو ہیٚجو۔ یہِ چھُ پھٲ، رے، سیٖن، پھرٛٮ۪س۔ اَتھ چھُ یہِ ترٛٲیِتھ نیزل ساوُنٛڈ، یہِ اَشرُب مِل چھُ اَتھ پٮ۪ٹھ کَنۍ ترٛٲیِتھ اَکھ یہِ نِشانہٕ۔ اَمہِ سۭتۍ چھِ پھٲ، رے، سیٖن یِم رَلان پانہٕ ؤنۍ۔ تہٕ أتۍ چھُ بَنان یہِ پھرٛٮ۪س، نَتہٕ بَنہِ ہے یہِ پھَرَس۔ یِتھَے کٔنۍ چھُ پھوٚت، پھے او، پھٲ او، تے پھوٚت۔ یہِ چھُنہٕ پھے کینٛہہ، یہِ چھُ پھٲ۔ پھٲ، اے، رے، آ، نوٗن، پھٮ۪رَن، پھیوٚک۔ پھٲ، اَ، لام، پھَل۔ تہٕ جُملہٕ چھِ اَسہِ بَنٲومٕتۍ اَتھ، پھوٚت تھاو کَلَس پٮ۪ٹھ۔ پھٲ، او، تے پھوٚت، تھٲ، آ، واو تھاو، کیٖف، آ، لام، آ، سیٖن، کَلَس، پے، اے، ٹھٲ، پٮ۪ٹھ۔ یِتھَے کٔنۍ چھِ بیٚیہِ زٕ جُملہٕ اَتھ، پھٮ۪رَن لاگ نٲلۍ، پھَلدار کُلہ چھُ۔ ٹاٹھے بچو، مےٚ چھُ اُمید کہِ تۄہہِ آسنو یِم اَچھر، یِمن پٮ۪ٹھ اَسہِ جُملہٕ بَنٲے، بیٚیہِ لفظ بَنٲے، تۄہہِ آسیو اَصٕل پٲٹھۍ تۄہہِ سمجھ آمُت۔ ٹاٹھو بچو، اَسہِ چھُ اَکھ لیکچر سیریز برٛونٛہہ کُن تہِ اِرادٕ، یُس کنٹِنیو کرنُک، یہِ مُسلسل تھاونُک اِرادٕ، تاکہِ یُس تۄہہِ یہِ ہارڈ سپاٹس یِم چھِ تۄہہِ، یَتھ تۄہہِ مُشکِلات چھِ یِوان، چاہے اُستادانِ کرام سٲنۍ چھِ یا بَچہِ چھِ یا عام اِنسان چھُ، سُہ چھُ یَژھان کٲشِرِ زبٲنۍ ہُنٛد صحیح یَژھان اِستعمال کَرُن، ورتاو کَرُن، تِکیٛازِ اَسہِ چھُ کٲشُر تَگان بولُن، مگر لیکھنَس منٛز چھِ پرٛابلِم گژھان، پَرنَس منٛز چھِ پرٛابلِم گژھان۔ ییٚمہِ ساتہٕ تُہۍ یِم آواز ہیٚچھِو، واویلٕز ہیٚچھِو، کانسوننٹس ہیٚچھِو، تۄہہِ گژھیو بَڑٕ آسٲنی۔ تہٕ میٛٲنۍ چینل کٔرۍزیو سبسکرایب، بیل آیکن دبٲوزیو تاکہِ تۄہہِ میلن تازٕ تازٕ ویڈیو تہٕ یِمن لیکچر سیریز یُس بہٕ أسۍ چلاوان چھِ، یِم تمام لیکچر میلن تۄہہِ، ییٚمہِ ساتہٕ تُہۍ سبسکرایب یہِ کٔرِو۔ تہٕ مےٚ چھِ اُمید، اِنشاءاللہ گژھو بیٚیہِ حٲضِر تۄہہِ برٛونٛہہ کُن، توٚتام دِیِو اِجازت۔ السلام علیکم۔